نمسکار، تُہۍ چھِو وٕچھان the right news تہٕ بہٕ چھُس روہت بٹ۔ تۄہہِ سارنٕے آسیو پتہ کہِ أسۍ چھِ دۄہے کانٛہہ نتہٕ کانٛہہ شخص ٲسۍتن تۄہہِ، کانٛہہ نتہٕ کانٛہہ پرسنیلٹی چھِ سٲنِس سماجٕچ، یِمن سۭتۍ تۄہہِ أسۍ انٹروڈکشن چھِو کرناوان، یِمن سۭتۍ کتھ باتھ چھِ أسۍ کران پننہِ زبانہِ مُتعلق یا پننہِ کلچر مُتعلق۔ تہٕ أتھۍ سلسلس منٛز چھِ آز اَسہِ سۭتۍ اروند شاہ جی، یِم زن رائٹر، پوئٹ، ٹرانسلیٹر تہٕ آتھر چھِ ایس شاہ، پربھات تہٕ ڈریم لینڈنگ۔ تہٕ ساروی کھۄتہٕ گۄڈٕ چھُسو بہٕ تۄہہِ welcome کران مہراج the right نیوزس منٛز۔ نمسکار۔ اروند جی، اَسہِ ؤنِو ساروی کھۄتہٕ گۄڈٕنیتھ، یُس زن اَسہِ آز ٹاپک چھُ ڈسکس کرُن، یتھ پٮ۪ٹھ اَسہِ کتھ باتھ چھِ کرٕنۍ، سۄ چھِ سٲنۍ زبان، کٲشِر زبان۔ تُہۍ ؤنۍتو مےٚ، سانہِ امہِ زبانُک سٲنِس سوسایٹی منٛز کیٛاہ رول چھُ، کوٗتاہ بوٚڑ رول چھُ اتھ سوسایٹی منٛز؟ یہِ چھُ اکھ بوٚڑ سوال کہِ زبانہِ کیٛاہ رول چھُ سوسایٹی منٛز۔ زبان چھِ اکھ سۄ ٹوٗل، اکھ سُہ ذٔریعہٕ یا اکھ سُہ کریکٹر بھگوانن انسانس دیُتمُت، ییٚمہِ سۭتۍ یہِ باقیو زُو زٲژو نِش الگ چھُ گژھان، تِہنٛدِ کھۄتہٕ شرٛیشٹھ چھُ گژھان، تِہنٛدِ کھۄتہٕ سُپیٖریَر چھُ گژھان۔ باقین زُوَن زٲژن تہِ ما آسہِ زبان، تہٕ چھِ تِمن پنٕنۍ زبان، آواز کران چھِ تِم، مگر ییٖژاہ میچور تہٕ ییٖژاہ ڈِفاینڈ تہٕ ییٖژاہ کلیئر تہٕ یوٗتاہ اَسہِ کتھ کرنُک سونٛچ چھُ، سُہ چھُ صرف انسانسٕے۔ اس لیے کینٛہہ چیٖز یِم انسانس انسان چھِ بناوان، باقین زُو زٲژن نِش بیوٚن، سۄ چھِ اکھ چیٖز چھُ، سۄ چھِ زبان۔ زبانہِ منٛز تہِ چھُ اَسہِ پتہٕ زبانہِ ہٕنٛدۍ مُختٔلِف زُمرٕ یِوان، یِم أسۍ برونٛٹھ کُن کرو کتھ۔ یُس زن سٲنۍ مٲج زٮ۪و چھِ، یتھ زن مٲج زٮ۪و ونو، تمیُک رول کیٛاہ چھُ سٲنِس سماجس منٛز؟ یُس زن سٲنۍ ماجہِ زٮ۪و ہٕنٛز رول کیٛاہ چھُ؟ وٕچھِو، ماجہِ زٮ۪و چھِ گۄڈٕنِچ زٮ۪و آسان، یۄس اِنسانس چھِ تتھ سۭتۍ وابستگی گژھان، یۄس زن سُہ ہیٚچھان چھُ گۄڈٕنیتھٕے۔ تُہۍ گٔژھِو یہِ شاید حٲران زٲنِتھ کہِ ماجہِ زٮ۪و چھُ بچہِ تمی وِزِ ہیٚچھان، ییٚمہِ وِزِ زن سُہ ماجہِ ہٕنٛدِس شِکمس منٛز آسان چھُ۔ یِتھ کٔنٮ۪تھ زن باقی چیٖز چھِ ماجہِ ہٕنٛدِس شِکمس منٛزٕے گژھان بچس ڈیولپ، انٹیلیجنس چھس گژھان ڈیولپ، سٲری چیٖز چھِ تٔمِس گژھان پیوٗنٛت پیوٗنٛت ماجہِ ہٕنٛدِس شِکمس منٛزٕے۔ Sensitivity of all those things، تِہِنٛدۍ احساسات چھِ تٔمِس گژھان ماجہِ ہٕنٛدِس شِکمس منٛزٕے پٲدٕ۔ تہٕ پیٖڈیاٹرِشنز، ڈاکٹرز چھِ یہِ تہِ وَنان کہِ اراؤنڈ سٔتمہِ ؤری، سٔتمہِ رٮ۪تہٕ، ٲٹھمہِ رٮ۪تہٕ پتہٕ چھِ تٔمِس لینٛگویج سینزِٹِوِٹی تہِ گژھان۔ تہٕ دَپان چھِ تَوَے اوس ابھیمنیو اوس تہِ، ییٚمہِ وِزِ زَن اوس سُہ گیٖتایہِ منٛز، کہِ تَوَے ٲسۍ دَپان تٔمِس نا بھگوت گیٖتایہِ منٛز، سُہ اوس کَتھ بوٗزمٕژ تٔمۍ کہِ وِو چکرٕ منٛز کِتھ کٔنٮ۪تھ نیرو، سُہ اوس تَمہِ وِزِ ماجہِ ہٕنٛدِس شِکمَس منٛزٕے۔ سو نمبر اکھ کَتھ چھِ یہِ کہِ ماجہِ ہٕنٛدِس شِکمَس منٛزٕے چھِ بَچَس لینٛگویج ہٕنٛز احساسات، سینزِٹِوِٹی یِوان، تہٕ سۄ چھِ سۄے زبان آسان یَتھ أسۍ ماجہِ زٮ۪و چھِ وَنان، مَدر ٹنٛگ چھِ وَنان۔ مَدر ٹنٛگ کیٛاہ چھِ، یہِ کِتھ کٔنۍ کَرو ڈِفاین؟ اَتھ چھِ واریاہ ڈیفِنِشنز چھِ اَتھ۔ اَکھ ڈیفِنِشن چھِ یہِ کہِ سٲری ڈیفِنِشن چھِ پیوٗنٛت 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 سارنٕے ہُنٛد۔ بہٕ چھُس زٕ ڈیفِنِشن بَڑٕ اَمہِ سۭتۍ سٹرانٛگ مانان۔ نمبر اکھ، یۄس زبان سُہ شِکمَس منٛزٕے روٗزِتھ بوزِ تہٕ یۄسہٕ پتہٕ تٔمِس زٮ۪نہٕ پتہٕ أنٛدۍ پٔکھِس منٛز آسہِ زبان، سۄے چھِ آسان ماجہِ زبان۔ أنٛدۍ پٔکھۍ چھِ آسان سۄ ماجہِ، مٲل، مٲج یُس کتھ کرِ، یتھ ماحولس منٛز سُہ آسہِ، نانۍ، بٕڈبب، پیٚتٕر، پیٚچٮ۪نۍ، مام، یِم زن یِم سٲری أتھۍ أنٛدۍ پٔکھۍ چھِ أمِس آسان۔ پتہٕ رَژھِ ہنا بوٚڑ پہن گژھان، پتہٕ چھُس حق ہمسایہِ، پتہٕ سکوٗل، پتہٕ کیٛاہ کیٛاہ کوٚت کوٚت چھِ تٔمِس پننہِ زندگی منٛز لگان۔ یُس گوٚو یہِ ماحولٕچ زٮ۪و تہٕ بیٚیہِ مٲلِس ماجہِ ہٕنٛز زٮ۪و، یِمن سۭتۍ سُہ روزان چھُ، فیملی لینٛگویج یۄس تٔمِس چھِ آسان، سۄے چھِ آسان ماجہِ زٮ۪و۔ وۄنۍ یہِ گوٚو سوال کہِ ماجہِ زٮ۪و کیٛاہ گٔے؟ تۄہہِ پرٛژھوٕ سوال کہِ ماجہِ زٮ۪وِ ہُنٛد کیٛاہ رول چھُ آسان؟ بِلکُل۔ سُے اوس نا تُہُنٛد سوال؟ بِلکُل مہراج، بِلکُل۔ زیٚوِ، ہاں، ماجہِ زیٚوِ ہُنٛد رول چھُ اکھ بڑٕ زبردست رول آسان اِنسان سٕنٛدِس دۄن فیکٹرن منٛز۔ اکھ چھُ آسان کہِ تٔمِس کۄسہٕ اِموشنل ٹریننگ گژھان چھِ۔ یۄس یہِ اِموشنل ٹریننگ چھِ گژھان، یۄس زن جذباتن ہٕنٛز ٹریننگ چھِ گژھان، یہِ چھِ ماجہِ زیٚوِ ہٕنٛزِ منٛزٕے گژھان۔ پتہٕ ییٚلہِ سُہ رژھِ ہنا بوٚڑ چھُ گژھان، تٔمِس چھِ گژھان ایکسپیرینسز آف ریزن، کہِ وجوہات، یہِ کیازِ گوٚو، یہِ کِتھ کٔنۍ گوٚو۔ تتھ منٛز چھِ تٔمِس ماجہِ زٮ۪و تہِ کران مدد تہٕ باقی زٮ۪وٕ تہِ کران مدد، یۄس زن تٔمۍ پتہٕ ہیٚچھ۔ مطلب، انگریزی ہیٚچھُن، اردو ہیٚچھُن، ہندی ہیٚچھُن، فارسی ہیٚچھُن، فرینچ ہیٚچھُن، جرمن ہیٚچھُن، کانٛہہ تہِ زبان ہیٚچھُن، سۄ تہِ چھِ تٔمِس بکار لگان۔ مگر سۄ زبان چھِ تٔمِس بکار لگان وجوہات، ریزن جسٹِفاے کرنہٕ خٲطرٕ، ریزن کرنہٕ خٲطرٕ۔ تہٕ یۄس زن ماجہِ زٮ۪و، یہِ چھِ میانہِ حسابہٕ کمپیشن کران بِلڈ، یہِ چھِ اِموشنز کران بِلڈ۔ یہِ چھُنہٕ تیوٗتاہ واٹر ٹایٹ سُہ کلاسِفِکیشن بہٕ کران کینٛہہ، یُس زن ماجہِ زٮ۪وِ آسہِ تگان، تٔمِس آسہِ نہٕ پتہٕ ریزننگ یا تٔمِس آسہِ نہٕ ایکسپیرینس۔ ییٖژاہ ییٖژاہ أسۍ بیٚیہِ زبان چھِکھ ہیٚچھان، تیٖژاہ تیٖژاہ چھِ ایکسپیرینس اِنسانس بڑان۔ تہٕ یا ییٚمِس زن باقی زبانہٕ آسن تگان، تٔمِس ما آسہِ نہٕ پتہٕ کمپیشن؟ تٔمِس تہِ ہیٚکہِ کمپیشن ٲسِتھ، تٔمِس تہِ آسہِ کمپیشن۔ مگر یُس زن یہِ بیسک انگریڈینٹ، یُس زن فنڈامنٹل، ییٚمہِ سۭتۍ زن نظام چھُ اِنسانُک بنان، یۄس زن ٹریننگ چھِ تٔمِس گژھان۔ ماجہِ زیٚوِ منٛز چھِ ٹریننگ گژھان، یُس زن اِنسان چھُ کمپیشن، محبت، پیار، محبت، سُہ چھُ تٔمِس احساس گژھان پٲدٕ۔ تہٕ یُس زن باقی لینگویج چھِ، تِمو چیٖزن سۭتۍ چھِ باقی چیٖز گژھان۔ یہِ ڈیفِنِشن چھُس بہٕ وَنان مدر لینگویج خٲطرٕ، یہِ چھِ میٲنۍ اکھ انٹرپریٹیشن، یُس بہٕ اکثر چھُس وَنان۔ نتہٕ یِم زن عام لوٗکھ چھِ، تِم چھِ اتھ مدر ٹنگہِ دِوان، امہِ سۭتۍ چھِ أسۍ پنُن کلچر گژھان، امہِ سۭتۍ چھِ أسۍ پنٕنۍ، کیٛاہ چھِ دَپان، یوٗجولی چھِ کلچر گژھان، تِم چیٖز چھِ گژھوٕنی، تِم تہِ چھِ آسان احساسات سۭتی۔ بہٕ چھُس پننِس کلچرس سۭتۍ اَوٕ کِنٮ۪تھ میوٗل تھٲوِتھ، کیٛازِ مےٚ چھِ تَمہِ قٕسمٕکۍ احساسات، یِم زن تِم چیٖز چھِ، پننِس مذہبس چھُ گژھان، پننِس کلچرس چھُ گژھان، پننہِ لینگویج چھُ گژھان اَسہِ میوٗل، تِم تہِ چھِ ٲسۍ سۭتۍ، تہٕ مگر ماے ڈیفِنِشن چھِ کہِ it is a mother tongue چھِ sensitivity to gain emotional training, to gain، یُس زن أسۍ پنٕنۍ احساسات، پنٕنۍ کمپیشنس منٛز گژھو أسۍ ٹرینڈ، سُہ گژھو أسۍ تیٚلی سۭتۍ تِمنٕے چیٖزن سۭتۍ، یِم اَسہِ ماحولس منٛز آسہِ۔ اروِند جی، اَسہِ ؤنۍتو، یُس زَن یہِ ماحولُک کَتھ کٔرٕو تۄہہِ، ماحول یُتھ آسہِ تیُتھ، کیٛاہ یہِ چھُنا فرض بَنان مٲلِس ماجہِ ہُنٛد؟ کیٛازِکہِ أزیُک یُس زمانہٕ چھُ، اَتھ منٛز چھُ مول موج سٮ۪ٹھاہ ذِمہٕ وار اَمہِ کَتھُک کہِ تِم چھِنہٕ شُرٮ۪ن اِمپاٹنٹ، مطلب، ہیٚچھناوان کہِ کٲشِر پٲٹھۍ نہٕ گژھِ کَتھ کَرٕنۍ، پنٛنِس ماجہِ زٮ۪وِ منٛزٕے گژھِ کَتھ کَرٕنۍ۔ تہٕ کوٗتاہ اَکھ اِمپاٹنٹ رول چھُ تِمَن پیرنٹسَن ہُنٛد اَمہِ خٲطرٕ؟ تِمے چھِ ذِمہٕ وار اَمِکۍ؟ وٕچھِو، بہٕ وَنو تۄہہِ اَکھ کَتھ۔ اگر تُہۍ یہِ کٲشرِس بَٹہٕ سٕنٛدِس پَرِدرٛشَس منٛز چھِو کَتھ کَران، 1990 منٛز آیہِ کٲشرِس بَٹَس اَکھ زبردست ترٛاسدی کہِ سُہ درٛاو اَکہِ مین ماحول منٛزٕ، ییٚتہِ زَن سُہ مدر ٹنگ اوس ہیٚچھان، یَتھ منٛز زَن ماترِ بھوٗمی تہِ چھِ یِوان، ماجہِ ہٕنٛز زٔمیٖن، یَتھ أسۍ وَنان ماترِ بھوٗمی، ییٚتہِ سُہ زامُت آسہِ۔ تہٕ تَتہِ تِم ماحول، یُس زَن تَتہِ لوٗکھ چھِ، تِم چھِ یِہوٚے کَتھ کَران، تَمہِ ماحولہٕ نِش گوٚو سُہ الگ۔ اس لیے چھُ یہِ حق بجٲنِب، یا یہِ چھُ جٲیِز، یا یہِ چھُ اَکھ فیشن، یا یہِ چھُ اَکھ روٹیٖن، یا یہِ چھُ اَکھ مُمکِن کَتھ کہِ سُہ درٛاو اَکہِ بَڑِ لِنٛگوِسٹِک ماحول منٛزٕ، سُہ گوٚو وۄنۍ بیٚیِس ماحولَس منٛز۔ ییٚمہِ وِزِ سُہ مول موج یا سُہ بَچہِ درٛاو اَمہِ لِنٛگوِسٹِک ماحول منٛزٕ، تہٕ یہِ چھُ بٹ نیچرل کہِ تٔمِس گوٚو نۄقصان، یہِ لینٛگویج ماحول میوٗل نہٕ تٔمِس کینٛہہ، نمبر اکھ۔ نمبر زٕ، ییٚمہِ وِزِ کٲشُر بَٹہٕ تَمہِ منٛزٕ درٛاو نٮ۪بر، تَمہِ منٛزٕ ٲس تٔمِس رِکوایرمٮ۪نٛٹ اِموشنل ٹرینِنٛگ کھۄتہٕ، کمپیشنیٹ ٹرینِنٛگ کھۄتہٕ ٲس تٔمِس requirement of reason, requirement of، کیٛازِکہِ تٔمِس اوس شامَن بۄچھِ لگان، تٔمِس اوس بَتہٕ کھیوٚن، تٔمِس ٲس کینٛہہ کٲم کَرٕنۍ۔ یہِ گوٚو اکھ ڈٮ۪نٛٹ سانہِ تھِنٛکِنٛگ منٛز کہِ أسۍ بنے تِتھۍ لوٗکھ یِمو زن صرف ریٖزنس تھپھ کٔر۔ ریٖزن تھپھ گوٚو کہِ ہے، بہٕ اگر شُر پرناوُن، أمِس گژھن ضروٗری یِنۍ جان نمبر، نہ، أمِس گژھن پتہٕ جان ٹریننگ بنٕنۍ، أمِس گژھن پتہٕ نوکری بنٕنۍ۔ ییٚمہِ وِزِ زن سُہ یِمن چیٖزن منٛز آو آورنہٕ، تمہِ وِزِ گٔے تٔمِس لنگوِسٹک سینسٹِوِٹی ہٕنٛز امپورٹنس کم۔ نمبر اکھ وجہ گوٚو یہِ کہِ تٔمِس میوٗل نہٕ لنگوِسٹک ماحول یُتھ زن سُہ لینگویج ہیٚچھِ ہے۔ نمبر زٕ، یِمن سۭتۍ سُہ پلیو بڑیو، مٲلِس ماجہِ، نانہِ، بٕڈببس، مامس، تِمو تہِ دِژ تمہِ وِزِ أتھۍ پریفرنس کہِ یہِ کِتھ کٔنۍ گژھِ سیٹل، کیازِ کہِ کٲشِر بٹہٕ کمیونٹی، پنڈت کمیونٹی ٲس اِن کرایسس۔ تِمن ٲس تمہِ وِزِ امپورٹنٹ ساروی کھۄتہٕ یِہے ضروٗرت کتھ کہِ مےٚ کتہِ بنن آنہٕ ژور، یُتھ زن مےٚ بچہِ نیرِ پگاہ یہِ زینہِ۔ توے گوٚو سُہ تِمن پریفرنس ایریاہن منٛز، تتہِ کوٚر تٔمۍ، اگر تٔمِس انگریزی سکوٗلس منٛز میلے ایڈمِشن، جان سکوٗلس منٛز میلے، تتہِ کوٚر تِمو، أمِس گوٚژھ نہٕ یہِ الگ گژھُن کینٛہہ، یہِ گوٚژھ نہٕ ڈِسٹِنٛگِش گژھُن کینٛہہ، أمِس ہا چھُنہٕ تگانٕے۔ مےٚ گٔے بٔچی پنٕنۍ، تِمن کٔر رانچی ٹرانسفر، أسۍ ٲسۍ بسان وٮ۪ژار ناگہٕ، تٔمِس اوس کٲشرُے یوت تگان، سُہ ٲس تمہِ وِزِ 3.5 ؤرِش۔ تٔمِس ییٚلہِ سکوٗلس منٛز، ییٚلہِ سۄ گۄڈٕنِچ لٹہِ گٔے رانچی، تہٕ تتہِ گٔے تٔمِس سکوٗلس ایڈمِشن کرنہٕ خٲطرٕ۔ تٔمِس تٔج نہٕ تتہِ ماسٹر باسے کتھٕے کرٕنۍ، کیازِ 3.5 ؤرِش ٲسۍ، سۄ ٲس سکوٗل سوزٕنۍ، تٔمِس اوس ماحولُک رِکوایرمنٹ تمہِ وِزِ، تٔمِس اوس ہِندی پٲٹھۍ یا انگریزی پٲٹھۍ سکوٗلس منٛز کرٕنۍ۔ سۄ ٲس پتہٕ سکوٗل گژھان، اورٕ یِوان تہٕ پتہٕ ٲس دروازس پٔتۍ کِنۍ روزان سۄ ژوٗرِ۔ تہٕ 3 ؤرِش بچہِ تہِ ٲس، سُہ اوس ودُن ہٮ۪وان، کیازِ کہِ سۄ گٔے نہٕ تتھ ییٖتِس کالس پتہٕ تٔمۍ۔ آز کلٕچ سُچویشن چھِ تٔمۍ سٕے بچی ہٕنٛز یہِ کہِ تٔمِس چھُنہٕ کٲشُر تگانٕے۔ گوٚو کہِ یُس زن اَسہِ رِکوایرمنٹ آف ماحول گوٚو، یہِ گوٚو سٮ۪ٹھاہ کمزور۔ یہِ ماحول گوٚو سٮ۪ٹھاہ کمزور۔ یہِ کمزور ماحول لوٚگ نہٕ اَسہِ پتہٕ بکار بُتھِ کینٛہہ۔ اس لیے چھُنہٕ اتھ خطا کٲنٛسہِ، أسۍ کرو نہٕ کانٛہہ پِن پوینٹ۔ وۄنۍ وٕچھتو أسۍ کیٛاہ، أسۍ سٲری چھِ ونان، یہِ چھِ پیرنٹس ہٕنٛز کتھ، مگر یہِ کتھ ؤنِتھ کٔر سانیو بڑیو یہِ کتھ انڈر ایسٹِمیٹ، یہِ توٚر نہٕ تِمن تمہِ وِزِ فِکرِ کہِ کٲشُر بچس نہ ہاونہٕ، ایکسپوز تٔمِس نہ کرنہٕ خٲطرٕ ما چھِ تٔمِس اکھ بوٚڑ بارٕ ددارٕ کران أسۍ۔ بچہِ ییٚمہِ وِزِ مدر لینڈ نِش تہِ گوٚو الگ تہٕ مدر ٹنگہِ نِش تہِ گوٚو، ماجہِ یُس زن تٔمِس ماجہِ زٔمیٖن ٲس، بُتراتھ ٲس، تَمہِ نِش تہِ گوٚو سُہ الگ، تہٕ ماجہِ زیٚوِ نِش تہِ گوٚو سُہ الگ۔ تہٕ سُہ چھُنہٕ تیوٗتاہ ڈیولپ گوٚمُت اِموشنلی، سُہ چھُنہٕ تیوٗتاہ ڈیولپ گوٚمُت اِن سوشل کمپیٹیبلٹی، سُہ چھُنہٕ تیوٗتاہ ڈیولپ گوٚمُت اِن رِلیشنشِپس، اِن بانڈِنگ۔ کیازِ کہِ یِمو دۄیو چیٖزو خٲطرٕ چھِ یِم زٕ اِمِجیٹ پہلو ٲسۍ، تِم چھِ تِمن گٔمٕتۍ ڈِپرایو۔ وۄنۍ ہٮ۪کہٕ ہن پیرنٹس، نانۍ، بٕڈبب، مول مٲج، ماحول، اَمِچ سینسِٹِوِٹی گٔژھ تِمن آسٕنۍ کہِ اگر أسۍ أمِس مدر ٹنگ دِمو نہٕ، اگر مدر لینڈ سۭتۍ گوٚو یہِ آلریڈی ڈِپرایو، یہِ ہسا گژھِ اکھ کمزور انسان تیار، یُس بہٕ مانان چھُس کہِ سون بچہِ چھُ اِموشنلی اکھ کمزور انسان۔ تہٕ پیرنٹس تہِ چھِ بڑٕ کمزور، تِمو کٔر نہٕ زٕہٕنۍ یہِ کوٗشِش کہِ أسۍ ہیٚچھناوون یہِ کٲشُر۔ تتھ کیٛاہ گوٚو وجہ؟ اَسہِ بنیو یہِ پتہٕ سٹیٹس کہِ أسۍ کرو کٲشرِ بغٲر کتھ، ہِندیَس منٛز یا انگریزس منٛز۔ اَسہِ وُچھ کٲشرِ زیٚوِ تہِ پتہٕ لۄکچہِ نظرِ سۭتۍ۔ اگر مےٚ آسہِ پوٚژھ یی گرٕ، مےٚ ووٚنو تۄہہِ واریاہ ایگزامپلز، أسۍ چھِ انگلش وٲڈس کران تِتھ کٔنۍ یوٗز، زن انگریزس تہِ چھِ أسۍ زنٛگ پھُٹراوان۔ اگر کٲنٛسہِ بچس، کٲنٛسہِ آسہِ وَنُن، مٲج بچس وَنان، پتھر بِہُن، سُہ وَنہِ سِٹی کرو۔ مطلب، سۄ چھےٚ نہ تٔمِس انگریز ہیٚچھناوان، سِٹی کرو۔ ییٚلہِ مےٚ بوٗز یہِ گۄڈٕنِچ لٹہِ پننِسٕے ٲس آواز، مےٚ توٚر نہٕ فِکری یہِ کیٛاہ چھِ أمِس وَنان۔ اگر سۄ خٲلی تٔمِس وَنہِ sit, sit is a complete word۔ City کرو، نہ سُہ چھُ انگریز روزان تہٕ نہ چھُ روزان سُہ، کیٛاہ چھِ دَپان، کٲشُر۔ یہِ اِنایفِشنسی، بہٕ چھُس وَنان ناقٲبلیت، یہِ ناقٲبلیت سانٮ۪ن پیرنٹسن ہٕنٛز تہٕ سانٮ۪ن بڑٮ۪ن ہٕنٛز کہِ تِمو وُچھ پننہِ زبان پتہٕ نِچہِ نظرِ سۭتۍ۔ بیٚیہِ تِم بچن یہِ کُس ماحول پیوٚن، سُہ ماحول پیوٚو تٔمۍ سٕنٛدِس مٲلِس ماجہِ، نانہِ، بٕڈببس تہِ۔ تٔمۍ تہِ لوگ تِمن سۭتۍ اَڑٕ پھُٹ کٲشرُے، اَڑٕ پھُٹ، کیٛاہ چھِ دَپان، ہِندی ہٕے کَرُن، اَڑٕ پھُٹ انگریزی کَرُن۔ اس لیے چھُ مےٚ پٔرسنل فیٖلِنٛگ، یِم اَسہِ بَچہِ وٕنکیٚنَس چھِ، they are linguistically very poor۔ اگر یِم اَسہِ یِم لٔڑکہٕ چھِ یِوان آز کل انجینئرنگ کَرنہِ، کیٛاہ کَرِ، یِمَن دٔپِو تُہۍ ایپلیکیشن لیکھٕنۍ، چِٹھۍ لیکھٕنۍ، I am not very sure یِمَن تَگہِ ہا کِنہٕ نہ۔ اَمہِ ڈِپرایویشنہٕ سۭتۍ گوٚو کہِ لِنٛگوِسٹِک سینزِٹِوِٹی گٔے بَڑٮ۪ن کَم۔ ییٚمہِ وِزِ یہِ بَڑٮ۪ن گٔے کَم، پیرنٹسن گٔے کَم، تِم چھِ اَمہِ خٲطرٕ ڈایریکٹ ریسپانسِبل۔ تہٕ تَوٕ کِنٮ۪تھ گٔے یہِ پَتہٕ بَچَن تہِ لِنٛگوِسٹِک سینزِٹِوِٹی کَم۔ گوٚو یۄس سینزِٹِوِٹی اَسہِ بَڑٮ۪ن پَزِ ہے تھاوٕنۍ، سۄ تھٲو نہٕ اَسہِ۔ بَچہِ درٛاو بِچور نٮ۪بر، سُہ اوس أکِس بِچٲرۍ حالتَس منٛز، چھُس بہٕ کَران بِچور لفظ بَڑٕ جان بوٗجھ کے استعمال، اس لیے گوٚو سُہ زبانہِ نِش، ماجہِ زٮ۪و تہٕ رٲوٕے تٔمِس۔ تہٕ کٲنٛسہِ سۭتۍ کٔرِو کَتھ، تہٕ سُہ چھُ، یُس زَن لِنٛگوِسٹِک ایفِشنسی أکِس کٲشرِس بَچَس ٲس، سۄ چھِ وٕنکیٚنَس کمزور گٔمٕژ۔ یہِ چھِ مےٚ ذٲتی راے، یہِ آسہِ ہا غلط تہِ یا ٹھیٖک، یہِ پَنٕنۍ اوپیٖنِیَن تِمَن۔ اس لیے چھُ یہِ تُہُنٛد وَنُن صحیح کہِ یُس زَن ایڈِشنل ایفٲرٹ مٲلِس ماجہِ، نانہِ بُڈبَبَس، پیٚترَس مامَس پَزِ ہے کَرُن ماحولَس منٛز کٔرِتھ، سُہ کوٚر نہٕ اَسہِ، اَسہِ دیُت نہٕ تٔمِس سُہ اینوارنمنٹ۔ اس لیے چھُ کُنہِ حدس تام سُہ پوٚز۔ اروند جی، مےٚ ؤنۍ تو، یہِ چھُ بَڑٕ اِمپاٹنٹ سوال کہِ اگر سپوز کانٛہہ چھُ وَنان، ہے، اَسہِ کیٛاہ فٲیدٕ چھُ؟ اگر أسۍ بینِفِٹٕچ کَتھ کَرو، اَمیُک کیٛاہ فٲیدٕ چھُ تہٕ کہِ بیٚیہِ نۄقصان کیٛاہ چھُ اگر أسۍ پَنٕنۍ زبان ہیٚچھو نہٕ؟ یِمَن دۄنوٕنی ہُنٛد کیٛاہ روزِ تُہُنٛد، مطلب، تۄہہِ کیٛاہ ہیٚکِو اَتھ بارَس منٛز ؤنِتھ؟ بیٚیہِ چھِ پَنٕنۍ ایکسپیٖریَنس بہٕ کَرٕ سۄ، تۄہہِ وَنہٕ بہٕ۔ مےٚ لیوٗکھ کٲشُر اکھ پرایمر، یتھ سۭتۍ مےٚ اکھ پنُن سٲتھی دیٖپ جی تہِ اوس سۭتۍ۔ کیازِ کہِ گۄڈٕ وَنہٕ بہٕ تۄہہِ، یتھ پرایمرس پٮ۪ٹھ کرٕ بہٕ پتہٕ کتھ، یہِ چھا یِوان اتھ کیمراہس منٛز؟ یہِ چھِ دیوناگریَس منٛز کِتھ کٔنۍ لیکھو أسۍ کٲشُر۔ یہِ چھُ اکھ کِتاب۔ تۄہہِ ووٚنوٕ مےٚ گۄڈٕ فٲیدٕ تہٕ نۄقصان کیٛاہ چھُ۔ گۄڈٕ کرٕ بہٕ یہِ کتھ، پتہٕ کرٕ بہٕ لینٛگویج کِتھ کٔنۍ ہٮ۪کو أسۍ ہیٚچھِتھ۔ ماجہِ زیوِ ہُنٛد فٲیدٕ چھُ یہِ کہِ، تۄہہِ چھا یِوان یتھ؟ اتھ چھُ مٔنٛزۍ گژھان کیٛاہ تام۔ نیٹ ورک پرابلم چھِ تہٕ مگر ٹھیٖک۔ اچھا، فٲیدٕ چھُ یہِ کہِ ییٚمہِ وِزِ أسۍ ماجہِ زٮ۪و چھِ ہیٚچھان، اَسہِ چھِ زٕ چیٖز تَگان، بَڑٕ اِمپاٹنٹ زٕ چیٖز چھِ اَسہِ ہیٚچھان۔ نمبر 1 چھِ ہیٚچھان أسۍ اَسُن۔ تہٕ نمبر 2 چھِ أسۍ ہیٚچھان وَدُن۔ اگر تُہۍ وٕنکیٚن، these are all my personal experiences، یہِ چھُنہٕ مےٚ کانٛہہ روٗل کینٛہہ، مگر مےٚ چھُ باسان یہِ چھُ حقیٖقت۔ آز کلٕکۍ بچہِ چھِنہٕ اسانٕے، خبر تُہۍ تہِ اگر گرٕ گٔژھِو، تِم اسان تیٚلی، تِم ییٚلہِ کارٹوٗن آسہِ ٹی وی یَس پٮ۪ٹھ۔ سوشل ایفلیشن چھِ تِم بالکل زیٖرو۔ برونٛٹھ ٲسۍ أسۍ رٕڑکہٕ لاگان، وَدُن لاگان۔ بِلکُل۔ بہٕ گژھٕ ہا ماجہِ سۭتۍ ماتامال، بہٕ گژھٕ ہا سوشل ایفلیٹ اوس مےٚ باسان، مےٚ میلہِ تَتہِ کیٛاہ تانٮ۪تھ، خانٛدرَس گژھٕ ہا، ہُم نہ۔ ییٚمہِ وِزِ زَن یِم زٕ چیٖز کیٛازِ ٲسۍ أسۍ کَران؟ کیٛازِ ٲسۍ أسۍ اِموشنلی بَڑٕ سٹرانٛگ آسان۔ کیٛازِ کہِ اَسہِ ہیٚچھ نہٕ مَدَر ٹنٛگ، اَسہِ چھَنہٕ مَدَر ٹنٛگ، أسۍ چھِ اِموشنلی بَڑٕ ویٖک گژھان۔ ییٚمہِ وِزِ أسۍ اِموشنلی بَڑٕ ویٖک چھِ گژھان، we become very mechanical people۔ أسۍ ٲسۍ نہٕ تیٖتیٛاہ میکنِکل پیٖپٕل کٔشیٖرِ منٛز۔ ییٚمہِ وِزِ أسۍ کٔشیٖرِ منٛز نٮ۪بر درٛایہِ، أسۍ چھِ پرٛٮ۪تھ کُنہِ وِزِ وَنان، اَسہِ کیٛاہ یی فٲیدٕ۔ بہٕ دِمو تۄہہِ مِثال، ییٚمہِ وِزِ مےٚ یہِ کِتاب لیٖچھ، بہٕ گوس واریاہَن سکوٗلَن منٛز یہِ پرٛموٹ کرنہٕ خٲطرٕ۔ اَتھ ٲسۍ مےٚ واریاہ پونٛسہٕ لٔگۍمٕتۍ، کیٛازِکہِ یہِ چھَنہٕ، یہِ چھِ بَڑٕ یِتھ کٔنٮ۪تھ زَن باقی پرٛایمَر چھِنہ آسان، ہاے پبلشرن ہٕنٛز لیٖکھِتھ، multi colour on English paper۔ یہِ ٲس بَڑٕ ییٚمہِ اِنٹرنیشنل سٹینڈارڈُک بَناویو اَسہِ یہِ۔ یَتھ اوسُس بہٕ تہِ، یَتھ کوٚر مےٚ ہیلپ دیٖپ جی یَن تہٕ بیٚیہِ اوس ڈاکٹر موہن لال سر صٲب، he was a linguist، تِمو تہِ کوٚر اَتھ مےٚ مارگدرشن۔ ییٚمہِ وِزِ زَن یہِ لیٖچھ اَسہِ، اَسہِ اوس یہِ مدِ نظرِ تل کہِ اِنسانَس باقین پیرنٹس ہیٚچھن تہٕ پَتہٕ ہیٚچھن بَچہِ تہِ، تِم گژھن اِموشنلی رِچ اَمہِ سۭتۍ، تِمن گژھِ ایفلیشن ٹُو مَدَر ٹنٛگ، تِمن گژھِ ایفلیشن ٹُو مَدَر لینڈ۔ ییٚلہِ بہٕ یہِ کَتھ وَنان اوسُس، تِمَن سکوٗلَن گوٚوُس بہٕ دۄن ژۄن، یہِ ہیٚچھِو سا تُہۍ۔ تِم تہِ ٲسۍ یِہوٚے سوال وَنان کہِ أسۍ اگر سا پیرنٹسَس وَنو، یہِ چھِ کِتاب، اَمہِ خٲطرٕ دِ ژٕ کلاس، تہٕ پیرنٹس ہسا ونان یہِ، یہِ اوس سُہ ماسٹر ونان پانے، سُہ پرنسپل، کہِ ہے، امہِ سۭتۍ کیٛاہ فٲیدٕ یی نہٕ، امہِ سۭتۍ أمِس نمبر زیادٕ، امہِ سۭتۍ یِن نہٕ أمِس نمبر کم۔ کیٛاہ مےٚ ہسا چھُ یہِ آبجیکٹِو اوس آسان پیرنٹس، یا وٕنکیٚنس چھُ سُہ آسان، أمِس گژھن 90% یِنۍ، أمِس گژھن 95% یِنۍ۔ یہِ کٲشُر ہیٚچھُن کتٮ۪تھ چھُ تتھ بکار لگان، أمِس یِنا 90% کِنہٕ 95%؟ سُہ چھُ پَزر، کٲشُر ہیٚچھنہٕ سۭتۍ نہ یِن تٔمِس 90%، نہ یِمن۔ تَمہِ کھۄتہٕ چھُ بہتر کہِ سُہ کَرِ کینٛہہ سوالہٕ یاد تہٕ تَمہِ سۭتۍ ما یِنَس نمبر پٔرسَنٛٹ۔ مگر اَکھ سٹیٹسٹِکل اینالِسِس اگر تُہۍ کٔرِو، یِم زَن کامیاب لٔڑکہٕ چھِ آسان پنٛنِس کیریَرَس منٛز، تِم چھِنہٕ سٲری 90%، 95% آسان چھِ کینٛہہ۔ اگر ناساہٕچ تہِ یۄس تۄہہِ سٹیٹسٹِکس وٕچھِو، تَتہِ تہِ یِم بَچہِ چھِ وٕنکیٚنَس، 80% بَچہِ چھِ، تِم چھِ یِوان میٖڈیوکر سکوٗلو پٮ۪ٹھٕ۔ تِم چھِنہٕ ہاے فاے، تِمن چھِ آسان، they are average students۔ تِم چھِنہٕ آسان ایکسٹرا آرڈنری سٹوٗڈنٹس کینٛہہ شروٗع پٮ۪ٹھَے۔ بَچہِ ٲسۍتن، تٔمِس ٲسۍتن ذہن، سُہ اوپُن ماینڈ ٲسۍنَس، تہٕ تیٚلہِ بَنہِ سُہ اَکھ جان پروفیشنل اِنسان تہِ۔ تہٕ لینٛگویج ہُنٛد بوٚڑ بار فٲیدٕ، یۄس زَن مَدر ٹنٛگ چھِ آسان، اَمہِ سۭتۍ چھُ اوپُن ماینڈ روزان۔ نَتہٕ چھُ سُہ تیوٗتُے ہیٚچھان، یوٗتاہ تٔمِس انگریٖز کِتابہِ منٛز، یوٗتاہ تٔمِس ساینس کِتابہِ منٛز، یوٗتاہ تٔمۍ فِزِکس کِتابہِ منٛز۔ بیسِکلی چھُنہٕ آسان ہیٚچھُن لینٛگویج منٛز یہِ، یا اِوٕن لٔرنِنٛگ منٛز، ییٚمہِ وِزِ تۄہہِ سکوٗل گژھُن، بیسِک چھُنہٕ، یہِ چھُ بٔڑ بار غلط فہمی۔ تَتہِ چھُنہٕ صرف پَرُن ہیٚچھنہٕ خٲطرٕ، تَتہِ چھُ پَرُن ہیٚچھِتھ ایپلاے کرنہٕ خٲطرٕ آسان، کہِ مےٚ اگر کانٛہہ چیٖز پوٚر، کانٛہہ اِکویشن ہیٚچھِم، کانٛہہ فزِکس ہُنٛد لا پوٚرُم، کانٛہہ کیمِکلٕچ فارمولا ہیٚچھِم، سۄ کٔر تٔمۍ یاد، تَمہِ سۭتۍ آیہِ تٔمِس 90%۔ مگر تَمہِ سۭتۍ گژھِ نہٕ سُہ سکسیسفُل کینٛہہ۔ تٔمِس گژھِ یہِ فارمولا، یہِ لا تَگُن پَتہٕ ایپلاے کَرُن کُنہِ جایہِ۔ یہِ چھَنہٕ اَسہِ، مےٚ باسان، یِم اَسہِ سکوٗل چھِ چلاوان یا یِم پیرنٹس، تِمن چھَنہٕ یہِ تران فِکرِ۔ تِمن چھُ صرف باسان کہِ 90% نمبرٕ سۭتۍ میلہِ أمِس جان انجینئرنگ کالجس منٛز پتہٕ ٹریننگ یا کُنہِ، پتہٕ بنہِ یہِ کُنہِ بٔڑِس کمپنی وٲلِس نِش اکھ موہنیوٗ، پتہٕ بنہِ یہِ تتہِ اکھ۔ مگر اگر اَسہِ ہارِزن چھُ کھُلاوٕنۍ، let him only learn, but he must learn to apply. میٲنۍ ذٲتی راے چھِ یہِ کہِ ییٚمہِ وِزِ تٔمِس مدر ٹنگ یِیہِ، ییٚمہِ وِزِ تٔمِس رِچ احساسات آسان، سُہ آسہِ تٔمِس آسان مۄلٕلۍ احساسات، تٔمِس تَگہِ سۄ لینٛگویج تھرٛوٗ، یۄس زَن مدر ٹنگ، یۄس سۭتۍ یِم زَن تٔمِس احساس آسان بَڑٕ برٛاڈ ماینڈِڈ گٔمٕتۍ۔ پَتہٕ ییٚلہِ سُہ انگریزی سکوٗلَس منٛز یا ہِندی سکوٗلَس منٛز پَرِ، whatever he learns there، یہِ زَن تٔمۍ تَتہِ ہیوٚچھ، سُہ ہیٚکہِ سُہ ایپلاے تہِ کٔرِتھ۔ بہٕ وَنو اَکھ مِثال، جسٹ اے مِنٹ۔ مےٚ اَکہِ دۄہ وُچھ، گوس بہٕ أکِس ٲشناوَس نِش۔ تَتہِ ٲس بَچَن، تِمَن اوس گوٚمُت ٹرٛانسفارمر خراب۔ تہٕ وۄنۍ آسہٕ تَتہِ تارٕ وارٕ جٔنٛگِتھ۔ تَتہِ اوس تٔمِس بَچہِ، سُہ اوس کیٛاہ تام لۄکُٹ۔ سُہ اوس پَنٕنۍ کینٛہہ رَلاوان کہِ ٹرٛانسفارمر کِتھ کٔنۍ آو۔ اورٕ آو تٔمِس مول، دے ٹھپار۔ دوٚپُس، کیٛاہ گوٚو؟ دوٚپُن، ییٖتِس کالَس پٔرۍ زِ ہے کینٛہہ۔ بہٕ بیوٗٹھُس ژھۄپہٕ کٔرِتھ، بہٕ ووٚنُس، مہراج، this is also learning. یہِ اوس وٕچھان یہِ ٹرٛانسفارمرٕچ تان کِتھ کٔنٮ۪تھ جوڑکھ بہٕ۔ یہِ زَن یہِ فِزِکس پَتہٕ پَرِ فٔسٹ ایڈَس منٛز کہِ ٹرٛانسفارمر کیٛاہ گوٚو، تہِ اوس یہِ ترٛیٚیِمہِ ژوٗرمہِ منٛزٕے گژھِ أمِس۔ سو ییٚمہِ وِزِ أسۍ کانٛہہ بیسِک کریکٹر چھِ پنٛنِس پانَس منٛز ڈیولپ کران، سُہ چھُ پَتہٕ لگان۔ بہٕ دِمو بیٛاکھ مِثال، سٹیفن جابسن ترٛوو پَرُن وَرُن، سُہ گوٚو، تٔمۍ ہیٚچھ پَتہٕ کیلیگرافی۔ سُہ اوس پَتہٕ نا کیلیگرافی گوٚو لیکھان کِتھ کٔنۍ چھُ سُہ بوٚڑ ووٚڑ ہُہ یہِ۔ پَتہٕ ییٚلہِ تٔمۍ الیکٹرانکسس منٛز آو، تٔمۍ کوٚر کمال۔ تٔمۍ دوٚپ، ہے، بہٕ ہسا اوسُس شوقیہ گوٚمُت یہِ کیلیگرافی ہیٚچھنہٕ خٲطرٕ، مگر پَتہٕ ییٚلہِ مےٚ پرنٹ آوُٹ پیٚیہِ بَناوٕنۍ مدر بورڈٕکۍ، یہِ ہارڈویئرس منٛز چھُ بوٚڑ ناو سٹیفن جابس۔ مےٚ ہسا لوٚگ تَمہِ وِزِ سُہ بکار، ییٚمہِ وِزِ زَن بہٕ کیلیگرافی اوسُس ہیٚچھان کہِ یِتھ کٔنۍ چھِ لیکھان۔ سو یُس زَن یہِ کانسیپٹ چھُ، اگر کٲنٛسہِ مدر ٹنگ ہیٚچھنہٕ خٲطرٕ تٔمِس یِیِن 90 بدل پَتہٕ 88 نمبر، سُہ چھُ زیادٕ جان۔ مگر اگر مدر ٹنگ تٔمِس یِیِن پَتہٕ 60 نمبر، 85 نمبر، مگر اگر تٔمِس ہارِزنز آف تھنکنگ ٲسۍ بٔڑۍ، اگر تٔمِس نظریہ اوس بوٚڑ، سُہ روزِ زیادٕ سکسیسفل بنسبت کہِ تٔمِس عام نفرٕ سٕنٛدِ کھۄتہٕ یُس 95% نمبر اَنہِ، تہٕ مگر تھنکنگ ہارِزنز آسنس تیٖتی، ییٖتیٛاہ تَتھ کِتابہِ منٛز چھِ۔ تہٕ یہِ چھِ میٲنۍ ایکسپیرینس کہِ مدر ٹنگ کیازِ چھِ ضروٗری۔ بِلکُل، بِلکُل۔ تۄہہِ ییٖژاہ یِم کَتھٕ وَنیو، تِم چھِ واریاہ سٮ۪ٹھاہ جان کَتھٕ۔ تہٕ أسۍ تہِ کَرو کوٗشِش کہِ یُس زَن یہِ اَسہِ اَکھ مِشن چھُ تُلمُت کہِ کٲشِر زبان رَچھِنۍ، پَنٕنۍ زبان برونٛٹھ پَکناوٕنۍ، یہِ گژھِ نٔو پُے تہِ واتٕنۍ۔ تہٕ تُہُنٛد ساتھ چھُ اَسہِ واریاہ ضوٚرَتھ، کیٛازِکہِ تۄہہِ چھو اَتھ پٮ۪ٹھ کٲم تہِ واریاہ کٔرمٕژ۔ أسۍ کَرو کوٗشِش زِ أسۍ کَرو تھوڑا بہت، گٔژھِنۍ یہِ کووِڈ چھُ وٕنکیٚن چَلان، تَتھ تھوڑا سایڈ لاین گژھِ۔ تَمہِ پَتہٕ کَرو أسۍ کوٗشِش کہِ أسۍ کَرو اَتھ پٮ۪ٹھ کینٛہہ پروگرام تہِ برونٛٹھ کُن، ییٚلہِ تۄہہِ وارٕ کارٕ جوٚم یِیِو، وٕنکیٚن چھُو تۄہہِ دِلہِ، أسۍ کَرو اَتھ پٮ۪ٹھ کٲم۔ تہٕ بہٕ چھُس بیٚیہِ رِکویسٹ کران سارنٕے تِمن مٲلِس ماجہِ، پیرنٹسن، یِم زن پننٮ۪ن شُرٮ۪ن چھِ ہِندی یا انگریزی منٛزٕے کتھ کرناوان، کہِ یہِ چھُ اکھ سُہ وقت چلان وٕنکیٚن کہِ اگر اسہِ وٕنکیٚن تہِ اتھ پٮ۪ٹھ کٲم کٔر نہٕ، وقت واتہِ کہِ کٲشِر زبانٕے گژھِ سارنٕے مٔشِتھ۔ تہٕ واریاہ واریاہ شُکر گُزار چھُس۔ نہ، اکھ کتھ روہت جی، تُہۍ کٔرِو پگاہ بیٛاکھ اکھ پروگرام کٔرِو تُہۍ۔ یہِ گوٚو اَسہِ رِکوایرمٮ۪نٛٹ۔ بِلکُل۔ وۄنۍ چھُ اکھ بوٚڑ سوال روٗد۔ سُہ روٗد یہِ کہِ یِمن بچن کِتھ کٔنۍ یی یا یِمن بڑٮ۪ن کِتھ کٔنۍ یی ماجہِ زنٛگ ہیٚچھناونہٕ۔ اَمہِ خٲطرٕ کیٛاہ میکنزم ہٮ۪کو أسۍ ڈیولپ کٔرِتھ، یُس زن أسۍ ماجہِ زنٛگ ہیٚچھو؟ مگر یُس یہِ ٹاپک تۄہہِ ووٚنوٕ، یہِ کرو أسۍ بیٚیہِ أکِس دۄن دۄہن تانۍ کرو أسۍ یہِ ڈِسکس أسۍ۔ اَتھ پٮ۪ٹھ کرو ضروٗر کَتھ باتھ۔ تہٕ بہرحال، تُہُنٛد واریاہ شُکریہ چھُسو بہٕ تۄہہِ کران کہِ تۄہہِ دیُتوٕ پَنُن سمے۔ تہٕ ضروٗر میلو أسۍ بیٚیہِ اَکہِ لَٹہِ، بیٚیہِ کرو اَتھ پٮ۪ٹھ کَتھ باتھ۔ نمسکار۔ نمسکار۔